ییٚتہِ چھا کانٛہہ یُس موٗڈَس منٛز چھُ یِوان؟ آ، زانان چھِ۔ سٮ۪ٹھاہ زانان موٗڈَس منٛز چھِ، چھُنہ؟ فِٹ یا دورٕ، بہٕ ٲسٕس تِمن فِٹس وَنان۔ کیٛاہ تۄہہِ منٛز چھا کٲنٛسہِ دورٕ پٮ۪وان؟ پٔکِو وۄنۍ۔ کینٛہَن لوٗکَن چھِ تھٔدۍ دورٕ پٮ۪وان، مےٚ ٲسۍ تھٔدۍ شورٕ وٲلۍ دورٕ پٮ۪وان۔ مگر کینٛہہ لوٗکھ چھِ ییٚتہِ یِمَن خاموشی ہٕنٛدۍ دورٕ چھِ پٮ۪وان۔ تُہۍ چھِو سورُے أنٛدری تھاوان تہٕ تَمہِ ساتہٕ چھُ یہِ سٮ۪ٹھاہ بدتر سپدان۔ تُہۍ چھِو أنٛدری آسان، مگر تُہۍ چھِو پھٔٹِتھ یِوان تہٕ اَمہِ نِش چھُ چھُٹکارٕ میلان۔ میانہِ خیال چھُ یہِ تُہنٛدٮ۪ن أنٛدۍ پٔکۍ کٮ۪ن لوٗکن باپتھ سٮ۪ٹھاہ مُشکِل، اگر تُہۍ ییٚتہِ وِسپَٹ وٲلۍ چھِو۔ مگر واریاہ لٹہِ چھُ یہِ مُشکِل آسان زِ تُہۍ چھِو سورُے أنٛدری تھاوان تہٕ ہاوان زِ کانٛہہ خرٲبی چھنہٕ، ییٚلہِ زن تُہنٛزِ زندگی منٛز لگ بگ خراب چھُ سورُے۔ بہٕ ونو تۄہہِ ہنا سٲنِس پٔرِوار کہِ ہسٹری مُتعلق۔ میون مول اوس سٮ۪ٹھاہ موٗڈی پننہِ زیادٕ تر زندگی منٛز۔ روٗد سُہ ہمیشہِ خراب موٗڈس منٛز، وورٕ وورٕ کران موٗڈ، وِسپوٹک موٗڈ، یا سُہ اوس سیوٚد شرارتس منٛز۔ یہِ اوس باسان، اگر تُہۍ کینٛہہ تہِ کٔرِو، سُہ گژھِ نہٕ مطمئن۔ تہٕ پتہٕ چھُ شُرٮ۪ن منٛز چھِ خٲہِش آسان زِ مول موج کرون مطمئن۔ یہِ چھُ أنٛدری پٲدٕ سپُدمُت۔ أسۍ چھِ یژھان زِ مول موج کرون خۄش۔ تہٕ بہٕ ٲسٕس لگاتار کینٛہہ نتہٕ کینٛہہ کران تس خۄش تھاونٕچ کوٗشش منٛز، مگر سُہ اوس نہٕ خۄش گژھان زانٛہہ تہِ۔ تہٕ بے شک پزر اوس یہِ زِ سُہ اوس نہٕ زانٛہہ پانس نِش تہِ خۄش۔ تہٕ یُس پانس نِش خۄش چھُنہٕ آسان، سُہ ہٮ۪کو نہٕ زانٛہہ تہِ خۄش تھٲوِتھ۔ مےٚ چھُنہٕ پرواہ تُہۍ کینٛہہ کٔرِو تہِ۔ اَوٕ کِنۍ چھَس بہٕ کُنہِ ساتہٕ لوٗکَن وَنان زِ اگر تُہۍ أکِس رِشتَس منٛز چھِو، ییٚتہِ تہِ طے چھُ، تِمَن چھِنہٕ خۄش سپدَن وٲلۍ، تہٕ بہتر اوس تُہۍ کٔرِو برٛونٛہہ پَکُن، پنٛنہِ زِندگی ہُنٛد لُطف تُلنُک کوٗشِش۔ کیٛازِکہِ تُہۍ ہیٚکِو نہٕ پوٗرٕ زِندگی گُزٲرِتھ تَس خۄش تھاونَس منٛز، ییٚمۍ گۄڈَے طے چھُ کوٚرمُت، سُہ روزِ نہٕ خۄش۔ تۄہہِ باپتھ چھِ گَرٕ نِنہٕ خٲطرٕ اَکھ لۄکُٹ سوغات۔ تہٕ حقیٖقتاً چھُ یہِ تِمو بٔڑی احسانو منٛز اَکھ، یِم میٛانہِ خانٛدارَن مےٚ پٮ۪ٹھ کٔرۍ، کیٛازِکہِ بہٕ ٲسٕس سٮ۪ٹھاہ ناخۄش اِنسان، تہٕ ناخۄش لُکھ چھِ دوٚیمٮ۪ن تہِ ناخۄش کرُن یژھان، تہٕ مےٚ کٔر پٔزۍ پٲٹھۍ سٮ۪ٹھاہ سخت محنت تس ناخۄش کرنس منٛز، مگر أمۍ کٔر نہٕ کٲم، اَمہِ سۭتۍ گوٚو مےٚ دٮ۪ماغ خراب، سُہ روٗد خۄش واریاہ عرصس تام۔ مگر بہٕ ٲسٕس لٔجِس وٕچھنہِ یہِ زِ تس نِش چھُ کینٛہہ یُس مےٚ گژھِ ہے تہٕ ضروٗرت اوسُم۔ تہٕ پٔزۍ پٲٹھۍ چھِ تۄہہِ پننہِ زندگی ہٕنٛدٮ۪ن لُکن باپتھ مثال بننٕچ ضروٗرت، یِم ناخۄش چھِ، کیٛازِکہِ تۄہہِ چھِو تِتھۍ، یِم تِمن أنٛدۍ پٔکۍ روٗزِتھ تہِ چھِو خۄش، تہٕ میانہِ خیال ہیٚکِو یہِ ساروی کھۄتہٕ بٔڑ گوٲہی، یۄس تۄہہِ پننہِ زندگی دٔسۍ تِمن دِیِو۔ پٔزۍ پٲٹھۍ۔ میانہِ خیال تُہنٛدِس گرس منٛز ٹھہراو۔ مسیحی گوِ منٛز پکان روزُن چھُ ساروی کھۄتہٕ اہم کتھو منٛز اکھ، یۄس تُہۍ ٲسِتھ ہیٚکِو۔ مےٚ چھُنہٕ پَے زِ کِتھ وَنو سُہ خوف تہٕ سۄ پریشٲنی، یَتھ منٛز بہٕ بَڑییَس۔ ییٚمہِ دۄپہرَس نیوٗ مےٚ اَکھ برٛونٛز تہٕ سوٗنٛچُم سُہ خوفناک، سُہ خوف تہٕ سۄ پریشٲنی۔ پٔزۍ پٲٹھۍ، میٛٲنۍ مٲج ٲس دٮ۪مٲغی طور کمزور۔ تٔمۍ اوس میٛٲنِس مٲلِس نِش یوٗتاہ برداشت کوٚرمُت، تٔمۍ اوس سٮ۪ٹھاہَن ؤرِین تام تس سۭتۍ سٮ۪ٹھاہ خراب ورتاو کوٚرمُت تہٕ کُنہِ وجہ کِنۍ ٲس تسٕنٛز اکھ پرسنالٹی بنیمٕژ، یۄس جٲلی ٲس نہٕ تہٕ یہِ ٲس سٲرسٕے سۭتۍ نِپٹے۔ تہٕ بہٕ چھَس تۄہہِ حوصلہٕ دیُن یژھان زِ اگر تُہۍ اَمہِ طریٖقٕکۍ چھِو، یِم ہی پٔزۍ پٲٹھۍ، بہٕ ٲسٕس نہٕ ٹکراو یژھان زیادٕ، زیادٕ شور شراب تہِ ٲسٕس نہٕ یژھان۔ بالکل اوسُم نہٕ خۄش کران یہِ۔ پٔزۍ پٲٹھۍ بہٕ ٲسٕس نہٕ یژھان یہِ کرُن۔ پٔزۍ پٲٹھۍ مےٚ چھُنہٕ یہِ ٹکراو خۄش کران۔ پَے چھو تۄہہِ، کٲنٛسہِ اگر پانَس لَمنہٕ دِیِو، لَمنہٕ دِیِو، لَمنہٕ دِیِو، لَمنہٕ دِیِو، تہٕ أسۍ تُہنٛدِ شُرٮ۪ن باپتھ جان مثال۔ کیٛازِکہِ پتہٕ کرن تِم تہِ یی بالکل۔ تہٕ میٲنۍ مٲج نِپٹے نہٕ زانٛہہ تہِ میٲنِس مٲلِس سۭتۍ، تیٚلہِ تہِ ییٚلہِ کتھ استحصالس تام وٲژ تہٕ لوٚگ امہِ کتھِ ہُنٛد پَے، مگر پَے ٲس نہٕ زِ اتھ سۭتۍ کِتھ پٲٹھۍ نِپٹہِ ہے۔ مےٚ چھُ یاد تِہُنٛد گرٕ یُن تہٕ سُہ ننِوان رٹُن، سُہ خوفناک کانٛڈ کران۔ تہٕ سۄ پھیٖر صرف تہٕ نٮ۪بر درٛایہِ گرِ منٛز تہٕ 3 گھنٹہٕ پتہٕ آیہِ واپس تہٕ اتھ مُتعلق کٔرٕن نہٕ اکھ کتھ تہِ۔ تہٕ بے شک بہٕ باسیٛا پنُن پان باسیوم ترٛوومُت ہیوٗ۔ محسوٗس سپدیوم نہٕ صرف استحصال یوت، مگر ترٛٲوِتھ تہِ ژھُنمُت۔ تہٕ بہٕ ونہٕ تہِ زِ محسوٗس نہٕ سپدیوم استحصال یوت، مگر ترٛٲوِتھ ژھُنمُت۔ امہِ سۭتۍ پیوٚو مےٚ خراب اثر سٮ۪ٹھاہ۔ میٲنۍ مٲج چھِ آز زِندٕ تہٕ سۄ چھِ زندگی ہٕنٛزِ مددگار دیکھ بھالہِ منٛز روزان۔ بہٕ چھَس تسٕنٛز دیکھ بھال کران۔ سۄ چھِ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ جان زنان، مگر پزر چھُ یہِ زِ تٔمۍ راورٲو صرف پنٕنۍ زندگی، کیٛازِکہِ تٔمۍ ہیوٚک نہٕ حالاتن ہُنٛد مُقابلہٕ کٔرِتھ۔ حقیٖقتاً اوس نہٕ پٔزۍ پٲٹھۍ مےٚ یہِ پلان کوٚرمُت، تہٕ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ بہٕ چھَس بس تۄہہِ حوصلہٕ دیُن یژھان۔ یوٚدوَے تۄہہِ پننہِ زندگی منٛز کُنہِ چیٖزس سۭتۍ مُقابلہٕ یا ٹکراونُک ضروٗرت چھُ، تیٚلہِ ٹکرٲوِو۔ پَے چھا، واریاہ لٹہِ چھِ أسۍ سٮ۪ٹھاہن کتھن سۭتۍ جلدی نپٹان تہٕ أسۍ چھِنہٕ دُعا کران۔ واریاہ لٹہِ چھِ مسیحی دُعایہِ ہُنٛد استعمال کران اکہِ بہانٕکۍ پٲٹھۍ زِ تِمن گژھِ نہٕ زانٛہہ کُنہِ تہِ چیٖزُک مُقابلہٕ پیوٚن کرُن۔ تہٕ دُعا منٛگنُک تہِ چھُ اکھ وقت آسان تہٕ کم کرُن تہِ چھُ وقت آسان۔ تُہۍ چھِو امہِ کٲنٛسہِ پٮ۪ٹھ احسان کران یُتھ تُہۍ وٕچھان چھِو۔ یوٚدوَے تُہۍ کٲنٛسہِ پنٕنۍ بے عزتی کرنہٕ دِیِو، استحصال کرنہٕ دِیِو، بد ورتاو کرنہٕ دِیِو، کم آنٛکنہٕ دِیِو تہٕ پانس پٮ۪ٹھ ہیٚیِو گژھنہٕ دِیِو، امہِ سۭتۍ سپدِو نہٕ تۄہہِ کینٛہہ تہِ مدد، یہِ کرِوٕ نہٕ تُہنٛدٮ۪ن شُرٮ۪ن تہِ مدد۔ تُہۍ وٕچھِو، اَوٕ کِنۍ ڈیو یُس مضبوٗط تہٕ محبت کرن وول آسنہٕ کِنۍ روٗد ٹھہراوس منٛز روزنہٕ کِنۍ میانہِ زندگی منٛز میانہِ صحت مندی باپتھ روٗد سٮ۪ٹھاہ اہم۔ تٔمۍ کوٚر نہٕ زانٛہہ تہِ مےٚ سۭتۍ بد ورتاو، مگر تٔمۍ دیُت نہٕ مےٚ تہِ تس سۭتۍ بد ورتاو کرنہٕ زانٛہہ تہِ۔ تسُنٛد خاص رویہِ اوس، بہٕ روزٕ خۄش، بہٕ تُلہٕ پننہِ زندگی ہُنٛد لطف، تہٕ اگر ژٕ مےٚ سۭتۍ شٲمِل گژھکھ، تہٕ ٲسی پسند، مگر اگر نہٕ، ژٕ ہٮ۪ککھ نہٕ مےٚ روزنہٕ خۄش، ہٮ۪ککھ نہٕ کٔرِتھ ناخۄش۔ وۄنۍ چھُ کٲنٛسہِ فِکرِ تارُن ییٚمہِ برٛونٛہہ زِ أسۍ گژھو گرٕ۔ یہِ سوٗنٛچِو مہ گٔژھِو گرٕ، یہِ کوٗتاہ جان اوس تہٕ مےٚ کوٗتاہ مزٕ آو، مگر ییٚلہِ بہٕ گرٕ گژھٕ تہٕ یہِ خوشی ژٕہن مےٚ منٛز واپس، نہ، یہِ سپدِ نہٕ اگر نہٕ تُہۍ تِمن یہِ دِیِو کرنہٕ۔ تِم کرن نہٕ یہِ۔ خۄداے سُنٛد لطف چھُ میون طاقت، تُہنٛدٮ۪ن حالاتن ہُنٛد لطف۔ میٲنۍ مٲج ٲس پننٮ۪ن جذباتن منٛز سٮ۪ٹھاہ سنیمٕژ، یا ٲس سۄ زیادٕ خۄش یا زیادٕ ناخۄش۔ ییٚلہِ تہِ أسۍ زانٛہہ زکھ چھُ واتان، أسۍ چھِ پٔزۍ پٲٹھۍ پنُن ہٮ۪س راوراوان تہٕ حدٕ نٮ۪بر نیران۔ سۄ ٲس ییٖژاہ لولٕچ بوس چھَس زِ اگر تس کانٛہہ لۄکُٹ تحفہٕ تہِ دی ہے، یُس عام اوس نہٕ، سۄ ٲس ییٖژاہ خۄش گژھان زِ پاگل پن اوس باسان تہٕ وۄتلان تہِ ٲس سۄ۔ تہٕ سۭتی دوٚیمہِ دۄہ ٲس سۄ شرارتہٕ کہِ تمہِ دورٕ منٛز گُزران، یُس یقیٖن ورٲے اوس۔ تہٕ سۄ ٲس لۄکچن کتھن پٮ۪ٹھ، یِمن نہٕ کانٛہہ مطلب اوس، تِمن پٮ۪ٹھ سٮ۪ٹھاہ شرارت کران۔ تہٕ پٔزۍ پٲٹھۍ ٲس سٮ۪ٹھاہ شرارت کران، تہٕ بہٕ چھَس سٮ۪ٹھاہ سمجھدار اِنسان۔ أزۍ چھَس ونان کہِ بہٕ چھَس سٮ۪ٹھاہ سمجھدار اِنسان، تہٕ مےٚ کٔر پننہِ زندگی تہٕ منسٹری منٛز کوٗشش سٮ۪ٹھاہ ٹھہراو سان روزنٕچ۔ ٹھہراو چھُ میانہِ باپتھ سٮ۪ٹھاہ اہم۔ بایبل پطرس 5:8 منٛز چھُ لیٖکھِتھ، "ہُشار روٗزِو تہٕ ہُشار تہِ، کیازِکہِ تُہُنٛد دُشمن شیطان چھُ گرٛزوٕنِس شیرٕ سٕنٛدۍ پٲٹھۍ ژھانٛڈان کُس ژھٕنن کھٮ۪تھ۔" اَسہِ چھُنہٕ پننہِ زندگی منٛز جان ٹھہراوٕچ ضروٗرت چھِ جذبٲتی طور صحت مند گژھنہٕ باپتھ۔ میانہِ ماجہِ پیوٚو ہیسٹریکٹومی ییٚلہِ سۄ 36 ؤرِش ٲس۔ خٲر، تِمن دۄہن ٲس نہٕ تٔمۍ پَے کہِ ہارمون رِپلیسمنٹ کیٛاہ چھِ، یا تِم ٲسۍ نہٕ دِوان تہِ۔ تہٕ تَتھ پریشٲنی منٛز یَتھ منٛز سۄ زُوان ٲس، تہٕ سُہ اوس آپریشن سپدُن۔ میٲنِس مٲلِس سۭتۍ ٲسۍ حالاتن منٛز روزُن اصلی اوس تس نروس بریک ڈاؤن گوٚمُت، تہٕ سۄ ٲس سٮ۪ٹھاہن ؤرین تام أکِس مینٹل ہیلتھ کیئرس یونٹس منٛز، تہٕ تس پیٚیہِ سٮ۪ٹھاہ شاک ٹریٹمنٹ دِنۍ، تہٕ میانہِ ماجہِ ٲس میٲنِس مٲلِس منٛز سٮ۪ٹھاہ جذبات منٛز گُزران۔ بہٕ زایس بیٚیہِ نٔو، ییٚلہِ بہٕ 9 ؤرِش ٲسٕس۔ بہٕ ٲسٕس چرچ پننٮ۪ن کینٛہَن رِشتہٕ دارن سۭتۍ ژوٗرِ ژوٗرِ گژھان۔ میون مول اوس دۄہ دِش پٲٹھۍ بٹوارِ شامس شراب کِس نشس منٛز پھوٚٹمُت۔ چاہے أسۍ کُنہِ تہِ جایہِ آسو، سُہ اوس نیٚبرٕ کنہِ شراب چٮ۪وان۔ تہٕ تِم ٲسۍ کُنہِ قٕسمٕچ ریوائیول سروس کران۔ تہٕ خۄداے چھُ یوٗتاہ جان، بہٕ ٲسٕس تمہِ رٲژ گٔمٕژ تہٕ چرچ سروس منٛز ٲسٕس وۄدار پرٛاونہٕ باپتھ گٔمٕژ۔ مےٚ ٲس نہٕ یہِ تہِ پَے زِ مےٚ کِتھ لوٚگ پَے زِ مےٚ چھِ وۄدار پرٛاونٕچ ضروٗرت، مگر مےٚ اوس اکھ تسلا تہٕ گۄناہس مُتعلق ہوشیٲری تہِ، تہٕ بہٕ ٲسٕس وۄدار پرٛاوُن یژھان، تہٕ اتھ مُتعلق ٲسٕس آسان تہِ، تہٕ مےٚ نہِ پننہِ، پٔزۍ پٲٹھۍ، مےٚ نہِ پننہِ زٕ کزن پانس سۭتۍ، تہٕ مےٚ ووٚن، تہٕ آز رٲژ چھِ أسۍ وۄدار حٲصِل کرن وٲلۍ، نہ صرف بہٕ، تُہۍ تہِ یِیِو، تۄہہِ میلِوٕ وۄدار مےٚ سۭتۍ۔ تہٕ مسیح پنُن وۄدار دِنہٕ وول اقرار کرنہٕ پتہٕ، مےٚ ٲس نہٕ پٔزۍ پٲٹھۍ یہِ امہِ قۭمتہِ ہُنٛد فٲیدٕ کِتھ کٔنۍ تُلو، بہٕ ٲسٕس نہٕ زانٛہہ تہِ چرچ گٔمٕژ۔ تہٕ پٔزۍ پٲٹھۍ ووٚن شیطانن مےٚ اپُز، تتھ یُتھ زن مےٚ کینٛہہ غلط کوٚر۔ دوٚیمہِ دۄہ کٔر مےٚ ژوٗرِ ژھیٚپہِ کِس أکِس کھیلس منٛز چالٲکی۔ تہٕ مےٚ سوٗنٛچ، مےٚ راوروو پنُن وۄدار تہٕ بہٕ ٲسٕس یتھ وقتس بربٲدی۔ تہٕ یہِ کۭژاہ؟ یہِ مےٚ زون أکِس جوان زنانہِ ہٕنٛدۍ پٲٹھۍ، مےٚ چھُنہٕ وُنیُک تام یہِ یاد، مےٚ چھُ یاد پرٛٮ۪تھ رٲژ بِسترس پٮ۪ٹھ لر ترٲوِتھ روزُن تہٕ ٲسٕس احسان مند تمہِ شۄنٛگنہٕ پتہٕ، کیازکہِ یہِ اوس سُہ وق ییٚمہِ ساتہٕ بہٕ پننہِ ماجہِ سۭتۍ کینٛہہ وقت ٲسٕس گُزراوان، مگر مےٚ چھُ یاد، پٔزۍ پٲٹھۍ، مےٚ چھُ یاد بِسترس منٛز لر ترٲوِتھ یہِ سونٛچُن زِ اَکہِ دۄہ کَرٕ بہٕ کینٛہہ عظیٖم۔ مےٚ چھُ یاد زِ یہِ اوس تیُتھ صاف، یِتھ کٔنۍ زَن وٕنکیٚس تۄہہِ سۭتۍ کَتھ چھَس کَران، تہٕ میون مانُن چھُ، یہِ اوس خۄدایَن مےٚ منٛز ترٛوومُت۔ یہِ اوس نہٕ کینٛہہ تیُتھ، یہِ مےٚ کَرُن تَگہِ ہے۔ مےٚ اوس نہٕ کانٛہہ وجہ یہِ سونٛچُن زِ بہٕ کَرٕ کینٛہہ عظیٖم، مگر میون مانُن چھُ، خۄداے سُنٛد روح ییٚلہِ اَسہِ منٛز یِوان چھُ، سُہ چھُ عظیٖم روح آسان۔ مگر سُہ چھُ یِوان اَسہِ تھوٚد تُلنہٕ باپتھ تہٕ یہِ وننہٕ باپتھ زِ تسٕنٛدۍ دٔسۍ ہیٚکہِ سٲنۍ زندگی ملوٕنۍ بٔنِتھ، تہٕ چاہے کٲنٛسہِ ٲسۍتن اَسہِ سۭتۍ کینٛہہ تہِ کوٚرمُت یا کینٛہہ تہِ ووٚنمُت، چاہے کینٛہہ تہِ سپدیومُت، اَسہِ منٛز ہیٚکہِ پرٛٮ۪تھ کانٛہہ خۄداے سٕنٛدِ بُلاو مُطٲبِق کینٛہہ عظیٖم کٔرِتھ، مگر تۄہہِ پیٚیوٕ اَتھ پٮ۪ٹھ یقیٖن کرُن، یقیٖن پیٚیوٕ اَتھ پٮ۪ٹھ تۄہہِ کرُن، تُہۍ ہیٚکِو خۄدایَس سۭتۍ برٛونٛہہ پٔکِتھ ہمیشہٕ۔ وٕچھِو، کانٛہہ تہِ اگر پٔزۍ پٲٹھۍ یژھِ، مےٚ آسہِ تہِ کۭژاہ لٹہِ وننٕچ کوٗشش کٔرمٕژ، کانٛہہ چھا پٔزۍ پٲٹھۍ یہِ سمجھان زِ کوٗتاہ بیوقوٗفی تہٕ نامُمکِن آسہِ میانہِ باپتھ تہِ کرُن، یہِ بہٕ آز چھَس کران؟ پننہِ شروٗعاتی مُتعلق سونٛچُن تہٕ مےٚ کتہِ پٮ۪ٹھ کرے شروٗعات؟ تہٕ پَے چھَو، مےٚ ٲس نہٕ تِم سارے ضروٗری تعلیٖم حٲصِل کَرِمٕژ تہٕ پَے ٲسٕم نہٕ کِہیٖنۍ تہِ، سوائے اَمہِ زِ عیسیٰ چھُ مےٚ لول بَران، یہِ چھِ مےٚ پَے، کیٛازِکہِ بایبل چھُ مےٚ۔ تہٕ بہٕ چھَس یَژھان زِ تُہۍ کٔرِو یقیٖن کَرُن شروٗع، تہٕ بہٕ چھَس یَژھان زِ تُہۍ ؤنِو پرٛٮ۪تھ دۄہ، "بہٕ چھُس پننہِ زندگی منٛز کینٛہہ عظیٖم کرن وول۔" کٔرِو پریکٹس، أسۍ چھِ عظیٖم کرن وول۔ چھُٹکار کٔرِو حٲصِل پرٛٮ۪تھ لۄکچہِ سونٛچہِ نِش تہٕ خۄدایَس مُطٲبِق لٔگِو سونٛچنہِ۔ تہٕ أسۍ نِش اوس میون مول، میانہِ ماجہِ، میون بوے تہٕ بہٕ تہِ ٲسٕس۔ تہٕ مےٚ کٔر پنٕنۍ جوان زندگی شروٗع پننیو موٗڈو دٔسۍ قوبوٗ گٔژھِتھ تہٕ غلط سونٛچہِ دٔسۍ تہٕ غلط کتھِ باتھِ دٔسۍ، کیٛازِکہِ یی اوس مےٚ پَے تہٕ میون خاندار۔ تہٕ پٔزۍ پٲٹھۍ یی اوس مےٚ پَے۔ میون خاندر سپدیو أکِس جان مسیح اِنسانَس سۭتۍ خۄداے سٕنٛزِ مہربٲنی تہٕ کرمہٕ دٔسۍ۔ اگر بہٕ تۄہہِ ایٖماندٲری سان وَنو، تہٕ شاید ٲسٕس نہٕ بہٕ یہِ بوزان یا کینٛہہ اوسُم نہٕ وَنان، مےٚ اوس نہٕ پَیی زِ مسلہٕ کیٛاہ چھُ، مگر میانہِ ورتاوُک ٹکراو سپدیو نہٕ زانٛہہ تہِ۔ مےٚ ٲسۍ سٮ۪ٹھاہ عظیٖم اصوٗل بوٗزمٕتۍ تہٕ أسۍ چھِ تِمن ہٕنٛز ضروٗرت تہِ آسان، مگر کَسہِ پَزِ تِمن مےٚ برٛونٛہہ کنہِ وَنُن؟ ژےٚ پیٚیہِ شیطان سٕنٛدِ پٲٹھۍ ورتاو کرُن بنٛد کرُن۔ کانٛہہ ونہِ ہے مےٚ یہِ کتھ برٛونٛہہ کنہِ۔ ژےٚ پیٚیہِ شیطان سٕنٛدِ پٲٹھۍ ورتاو بنٛد کرُن، اگر ژٕ پانس مسیحی ونان چھکھ یژھان۔ ژےٚ منٛز گژھی سکوٗن آسُن، ژےٚ منٛز گژھی مذہب آسُن، ژےٚ منٛز گژھی لطف آسُن۔ ژےٚ پیٚیہِ ہیٚچھُن زِ پننہِ شرارتس پٮ۪ٹھ کِتھ کرکھ قوبوٗ۔ ژےٚ منٛز چھُ یہِ کرُن طاقت، تہٕ تمہِ دٔسۍ یُس ژےٚ ونان چھُے زِ ژےٚ ہیٚچھکھ ضروٗرت زِ صحیح کِتھ کٔنۍ چھُ سونٛچُن تہٕ صحیح کِتھ کٔنۍ چھُ بولُن، کِتھ کٔنۍ چھُ سانہِ زندگی زبردست طریقہٕ بدلان۔ پٔزۍ پٲٹھۍ بدلان چھِ زندگی یِتھے کٔنۍ۔ شُکر۔ شُکر خۄداے سُنٛد، ستھِ صدی منٛز ٲسٕس بہٕ سٮ۪ٹھاہ مضبوٗطی سان خۄداے سۭتۍ رِشتس منٛز تہٕ وعدس منٛز ہیٚچھُم سٮ۪ٹھاہ دِلچسپی نِنۍ۔ یہِ ٲس خاص کتھ یۄس مےٚ سۭتۍ سپدے ییٚلہِ مےٚ روح آو بٔرِتھ۔ تہٕ مےٚ گوٚو خۄد سٕنٛدِ تہٕ مےٚ وُزنے ہیٚچھنٕچ للک۔ خۄداے سٕنٛدِ وعدس منٛز چھِ اکھ کتھ یہِ زِ تُہنٛز پوٗرٕ زندگی ہیٚکہِ تُہنٛز ہۄچھمٕژ سونٛچ ٲسِتھ۔ تۄہہِ لگِوٕ نہٕ زانٛہہ تہِ پَے تُہنٛز سونٛچ باپتھ، اگر غلط ہانٛکنہٕ باپتھ ٲسِو نہٕ۔ اَوٕ کِنۍ چھِ 2 کُرنتھیو 10:4-5 چھُ یوٗتاہ طاقتور وعدٕ منس مُتعلق۔ اتھ منٛز چھُ لیٖکھِتھ، سٲنۍ ہتھیار چھِنہٕ جسمٲنی بلکہِ قلعہٕ پھُٹراون وٲلۍ خۄداے سٕنٛدِ طرفہٕ طاقتور، تہٕ أسۍ چھِنہٕ خیٲلی سونٛچن تہٕ بجن کتھن یِم خۄدایہِ خلاف آسن وۄتھان تہٕ تِم سۭتۍ اتفاق کرُن۔ تہٕ ییٚلہِ أسۍ خۄداے سٕنٛدِ وعدُک پوٚز علم چھُ سپدان، یوٗتاہ زیادٕ تُہۍ غلط خیالن چھِو پرزناوان یِم تُہنٛدِس منس منٛز چھِ وۄتھان، تہٕ یوٗتاہ تہِ تُہۍ ہیٚچھنٲوِو، تیوٗتاہ زیادٕ پریکٹس چھِو کران۔ تہٕ یِمن خیالن چھِو نکار کران، تہٕ یوٗتاہ جلدی تُہۍ سمجھِو، مےٚ چھُنہٕ وۄنہِ سمجھنس منٛز اکھ ہفتہٕ لگان۔ میانہِ ہۄچھمٕژ سونٛچ چھِ میانہِ زندگی منٛز ہوٚتمُت کباڑٕ پٲدٕ کران۔ یوٚدوَے میون موٗڈ پھٹنہِ لگہِ، وٕچھِو، آز چھَس بہٕ تۄہہِ ٹرین کرُن یژھان، ییٚلہِ تۄہہِ گۄڈٕ گۄڈٕ سُہ پھٹان محسوٗس سپدِ۔ تیٚلہِ پیٚیوٕ تۄہہِ پنُن پان سنبھالُن۔ میون مانُن چھُ، تۄہہِ پیٚیوٕ شیطان سٕنٛز خلافت کرٕنۍ، یۄس شروٗعاتس منٛز 1 پطرس 5 منٛز چھُ لیکھِتھ، شیطانس خلافت کٔرِو شروٗعات منٛزٕے۔ یہِ چھُ میانہِ باپتھ سٮ۪ٹھاہ اہم تہٕ مےٚ چھُ ہیوٚچھمُت، یوٚدوَے کانٛہہ میون جذبات زکھ واتناوِ، یوٚدوَے بہٕ معاف کرٕ ہیٚکہِ گۄڈٕنِکٮ۪ن 5، 10، 15 منٹن منٛز، وۄنۍ میلہِ کتہِ۔ یوٗتاہ زیادٕ تُہۍ غلط کتھن کُن ظۄن دِیِو، تیوٗتاہ زیادٕ رٹن تِم موٗل۔ تہٕ تِم نِش چھُٹکارٕ حٲصِل کرُن چھُ تیوٗتاہ مُشکِل سپدان۔ تہٕ ظٲہِر چھُ، یہِ آسہِ اکھ چُنوتی، سٮ۪ٹھاہ چُنوتی۔ یُس زن مےٚ گۄڈَے ونیو، بہٕ چھَس تۄہہِ پرٛٮ۪تھ أکِس سۭتۍ وعدٕ کران، وعدٕ کران، وعدٕ کران، یوٚدوَے تُہۍ عقیٖدٕ سان اصوٗل لاگوٗ کٔرِو، تۄہہِ پٮ۪ن یِم اصوٗل پوٗرٕ عقیٖدٕ سان پننہِ زندگی منٛز پانناوٕنۍ، بیٛاکھ کانٛہہ ہیٚکہِ نہٕ تُہنٛدِ باپتھ کٔرِتھ۔ تۄہہِ پیٚیہِ پانس باپتھ ژار کرُن، یوٚدوَے تُہۍ کٔرِو یہِ۔ تۄہہِ منٛز یی پرٛٮ۪تھ اکھ آزاد کرنہٕ۔ تہٕ ییٚلہِ مےٚ یہِ عظیٖم اتھٕ لوٚگ خۄداے سُنٛد، مےٚ کوٚر وعدٕ ہیٚچھُن شروٗع۔ بہٕ ٲسٕس گرس منٛز بایبل سٹڈی کران، خۄداین اوس گۄڈَے میانہِ زندگی منٛز امیُک آلو دیُتمُت۔ مگر بہٕ ٲسٕس تِژھ یہِ بایبلس منٛز لیٖکھِتھ اکھ جسمٲنی مسیحی۔ تہٕ بہٕ ٲسٕس تِم مسیحو منٛز اکھ، یِہِنٛز شاید کھۄرٕچ اکھ اونٛگٕج ٲس روحس منٛز۔ تُہنٛدِ زُوُک اکھ کھۄر چھُ آسان روحس منٛز تہٕ اکھ کھۄر چھُ جسمس منٛز۔ تہٕ أسۍ چھِ پرٛٮ۪تھ ہفتہٕ چرچ گژھان تہٕ اکہِ آتھوارِ چھُ سٲنِس گرس منٛز پوٗرٕ گڑبڑ آسان۔ بہٕ ٲسٕس پنٕنۍ بایبل سٹڈی تھاوان بوموارِ دۄہ تہٕ ڈیو اوس پوٗرٕ ہفتہٕ گُزاران کٲم کران تہٕ بہٕ ٲسٕس پوٗرٕ ہفتہٕ گُزاران شُرٮ۪ن پٮ۪ٹھ ناراض گٔژھِتھ۔ پٔزۍ پٲٹھۍ ٲس شُرٮ۪ن پٮ۪ٹھ ناراض گژھان تہٕ سکوٗن حٲصِل کرنٕچ کوٗشِش منٛز، ڈیوس پٮ۪ٹھ ناراض گٔژھِتھ ژھۄپہٕ کرنٕچ کوٗشِش منٛز، یوٚدوَے کینٛہہ تیُتھ اوس سپدان یُس سون پونٛسہٕ اوس خرچاوان، ییٚمۍ مےٚ پلاننگ آسہِ ہے نہٕ کٔرمٕژ، بہٕ ٲسٕس سٮ۪ٹھاہ وۄتلان تہٕ ژھۄپہٕ کرنٕچ کوٗشِش کران۔ تہٕ پتہٕ اوس بٹوارِ دۄہ ڈیو گولف گِنٛدان تہٕ تَمہِ سۭتۍ اوس مےٚ بیٚیہِ ہن شرارت کھسان۔ تہٕ آتھوارِ دۄہ ٲسۍ أسۍ چرچ گژھان تہٕ چرچس منٛز بِہِتھ ٲسۍ سونٛچان، وۄنۍ ییٚلہِ أسۍ گرٕ گژھو۔ تہٕ سُہ بیٚیہِ بیٚیہِ ٹیلی وِجنس برونٛہہ کنہِ، بیٚیہِ بیٚیہِ کرِ فٹ بال شروٗع۔ بہٕ ہاوٕ تس تماشہٕ۔ وٕچھِو، مےٚ اوس پنُن پان گۄڈَے تیار کوٚرمُت أکِس ہفتہٕ باپتھ دٮ۪مٲغی طور۔ تۄہہِ منٛز پیٚیہِ کینٛہَن ہُشار روزُن زِ تُہۍ چھِو ییٚتٮ۪تھ وٕنکٮ۪س بِہِتھ أکِس میٖٹِنٛگ منٛز قریب 2:30 بجہِ۔ تۄہہِ چھِو پَے زِ اَتہِ لَگہِ ژیر تہٕ تۄہہِ چھِو گَرٕ گژھن وٲلۍ تہٕ تُہۍ دِیِو ظۄن، تُہۍ چھِو نہٕ گۄڈٕ پٮ۪ٹھ سونٛچان۔ ییٚلہِ بہٕ گَرٕ واتہٕ تہٕ تَتہِ آسہِ کباڑ خانہٕ بنیومُت تہٕ یہِ مےٚ تِمن کرنہٕ باپتھ ووٚنمُت آسہِ، تِمو آسہِ نہٕ کوٚرمُت، تہٕ تیٚلہِ سپدِ جنگ۔ تہٕ ساروی کھۄتہٕ بدتر کتھ یۄس تُہۍ کٔرِتھ ہیٚکِو، سۄ یہِ زِ تُہۍ یِیِو کُنہِ تہِ جایہِ تہٕ پتہٕ اَتہِ گرٕ دُشمنس دِیِو پنُن استعمال کرنہٕ، لطف ژوٗر کرنہٕ باپتھ تہٕ سورُے۔ تہٕ ییٚلہِ بہٕ ڈیوس پٮ۪ٹھ ناراض ٲسٕس گژھان، أسۍ ییٚلہِ گرٕ ٲسۍ گژھان، پَے چھو، بے شک أسۍ چرچ ٲسۍ گٔے، سورُے کینٛہہ اوس خۄشوُن، خۄداے سٕنٛدۍ تعریٖف ٲسِن، شُکریہ عیٖسیٰ، بہٕ چھُس سورُے کران قۄربان، قۄربان۔ تعریٖف ٲسِن خۄداے سٕنٛدۍ۔ تہٕ پتہٕ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ گرٕ گژھان چھِ تہٕ لڑٲے چھِ گژھان شروٗع۔ أکیٛاہ وۄنۍ تُہۍ چھِو اَسان، کیٛازِکہِ تۄہہِ تہِ چھُو یہِ کوٚرمُت۔ بہٕ ٲسٕس گرٕ اَژانٕے کھٮ۪نہٕ باپتھ اِنتظام کران، ڈیو اوس ٹی وی یَس برونٛہہ کنہِ، شُرۍ ٲسۍ نٮ۪بر گِنٛدنہِ نیران تہٕ گرٕ اوس کباڑ خانہٕ آسان تہٕ بے شک اوس شروٗع گژھان۔ بہٕ چھَس سٲرٕے کٲم کران پٔزۍ پٲٹھۍ۔ کٕہٕنۍ چھُنہٕ میون پرواہ، کٕہٕنۍ چھُنہٕ ظۄن دِوان زِ میون دیکھ بھال کُس کرِ۔ تہٕ کُنہِ وجہ کِنۍ، مےٚ چھَنہٕ پَے تہِ چھُوا کران کِنہٕ نہ، مگر مےٚ اوس یہِ شرارت کھسان تہٕ بہٕ ٲسٕس بیٚیہِ کٲم کران۔ وۄنۍ چھِ مےٚ پَے مےٚ کیٛازِ کوٚر یہِ، مگر تیٚلہِ ٲس نہٕ مےٚ یہِ پَے کہِ یہِ کیٛازِ ٲسٕس بہٕ کران۔ بہٕ ٲسٕس یہِ کران ڈیوس ختاوار محسوٗس کرناونہٕ باپتھ، کیٛازِکہِ پَے چھو، سُہ اوس ہُتٮ۪تھ لَر ترٛٲوِتھ رِموٹَس سۭتۍ۔ بہٕ ٲسٕس کمرَس منٛز شرارتہِ دورٕ ہٮ۪تھ ویکیوٗم کران تہٕ چیٖز دٲرناوان تہٕ زورٕ زورٕ ٲسٕس ویکیوٗم کران، یِتھ کٔنۍ، یِتھ کٔنۍ، تہٕ أنٛدۍ پٔکۍ دانان وۄتھران۔ تہٕ مےٚ چھُ یاد، اَکہِ لَٹہِ ییٚلہِ بہٕ کران ٲسٕس نَسَس، تٔمۍ ووٚن، "ہنی، اگر ژٕ کِچنَس منٛز گژھکھ، مےٚ کیٛاہ نیرن کانٛہہ آیِس ٹی؟" اگر تۄہہِ ٲسِو فِکرِ توٚرمُت زِ میون زُو کیُتھ آسہِ ہے تَمہِ ساتہٕ سپدیومُت، مےٚ کھوٚت یوٗتاہ شرارت۔ بیٚیہِ بوموارِ ٲس میٲنۍ بایبل سٹڈی۔ پٕنٛژٕہن لوٗکن یہِ وَنُن زِ کِتھ کٔنۍ پَزِ تِمن یقیٖن واجٮ۪ن زندگی زُوٕنۍ تہٕ خۄدایَس پٮ۪ٹھ یقیٖن کرُن۔ تہٕ پتہٕ بۄدوارِ، برٛٮ۪سوارِ، شُکروارِ تہٕ بٹوارِ دۄہ ٲسٕس بہٕ بیٚیہِ پاگل اِنسان سُنٛد ہیوٗ ورتاو کران۔ تہٕ آتھوارِ دۄہ صُبحس ٲسۍ أسۍ سٲری گژھان خۄداے سٕنٛدۍ تعریٖف ٲسِن، شُکریہ عیسیٰ، ہلیلویا۔ أسۍ چھِ تعریٖفن ہُنٛد تحفہٕ اَنان۔ آتھوارِ دۄہ واپس گٔژھِتھ ٲسۍ بیٚیہِ تی دۄہراوان أسۍ ہمیشہِ تی۔ تہٕ بہٕ ٲسٕس پانَس یوٗتاہ فِکر مند کران تہٕ پرٛٮ۪تھ چیٖزَس سۭتۍ ٲسٕس کوٗشِش کران کُنہِ طریٖقہٕ تہِ ڈیوَس کنٹرول کرنُک۔ کیٛازِکہِ تِم لوٗکھ یِم زَن جذبٲتی طور قوبوٗوَس منٛز چھِنہٕ، تِم چھِ جذباتَن ہُنٛد استعمال کران لوٗکَن قوبوٗ کرنُک۔ پانس پٮ۪ٹھ آر، شرارت، شرارت، ساروی طریٖقٕچ بیوقوٗفی، تہٕ ٲخرس منٛز ٲسٕس بہٕ تھکان، پتھر پٮ۪وان تہٕ جذبٲتی طور خٲلی گژھان۔ تۄہہِ منٛز کۭتیاہن چھِ پَے زِ اکھ جان دورٕ چھُ تۄہہِ جذبٲتی طور تھکناوان؟ تہٕ پتہٕ کمہِ وجہ کِنۍ بہٕ ٲسٕس پنُن یہِ دورٕ باتھ روٗمس منٛز ختم کرُن یژھان۔ یہِ اوس گرِ پٔتۍ کِنۍ سٮ۪ٹھاہ دوٗر، یہِ اوس گریُک ٲخری کمرٕ، ساروی کھۄتہٕ لۄکُٹ کمرٕ، ساروی کھۄتہٕ بۄن کمرٕ تہٕ خلوت کمرٕ۔ کیٛازِکہِ بہٕ ٲسٕس گۄڈٕ پٮ۪ٹھَے ییٖژاہ رحم وٲلِس موٗڈَس منٛز، بہٕ ٲسٕس یژھان میون ماحول، مطلب، اَمہِ کھۄتہٕ جان جایہِ کَتہِ بَنہِ ہے پانَس پٮ۪ٹھ افسوٗس کرنُک باتھ روٗم بجایہِ۔ تہٕ بہٕ ٲسٕس باتھ روٗم گژھان تہٕ تَتہِ ٲسٕس شروٗع گژھان۔ یِتھ پٲٹھۍ، یا خۄداے، مےٚ چھُنہٕ پَے بہٕ کۭتِس کالَس۔ خۄداے، مےٚ چھُنہٕ پَتہ کۭتِس کالَس ہیٚکہِ یہِ برداشت کٔرِتھ۔ خۄدایا، اگر ژٕ ڈیو بدلاوَکھ نہٕ، مےٚ چھُ باسان بہٕ گژھٕ پاگل۔ خۄدایا، ژےٚ پیٚیی ڈیو بدلاوُن۔ پَے چھا تَتہِ ٲس وَدان۔ پَے چھا بہٕ ٲسٕس وَدان تہٕ وَدان، وَدان روزان۔ یہِ اوس ہمیشہِ ڈیو آسان، یَس بدلٕنۍ ضروٗرت ٲس۔ تہٕ ییٚلہِ کینٛہہ مسکرا میٲنِس بُتھِس پٮ۪ٹھ وَسان اوس، تہٕ بہٕ ٲسٕس آنَس منٛز، اَوٕ کِنۍ چھِ أسۍ باتھ روٗمَس منٛز وَدان، کیٛازِکہِ تَتہِ چھُ اَکھ بوٚڑ ٲنہٕ لٲگِتھ آسان۔ تہٕ أسۍ چھِ گۄڈٕ پٮ۪ٹھَے پانَس باپَتھ افسوٗس محسوٗس کَران، تہٕ ییٚلہِ پٔزۍ پٲٹھۍ یہِ خراب سَپدان، أسۍ چھِ پانَس کُن وٕچھان، تہٕ بیٚیہِ وَن کُن وَسان، تہٕ پَتہٕ چھِ ٲخرَس منٛز تولیہِ نالمُت کَران۔ بہٕ نہٕ، پَے چھو، بہٕ ٲخرَس منٛز یہِ۔ وۄنۍ چھِ میٲنۍ عظیٖم روحٕچ رٲچھ آسان پٔزۍ پٲٹھۍ۔ یہِ چھُ مےٚ سۭتۍ زندگی منٛز اَکہِ لَٹہِ سپدیومُت، مگر مےٚ باسیو میون روح ووٚتھ میانہِ جسمہٕ نِش تھوٚد تہٕ بۄٹہٕ کَنۍ لوٚگ یِتھ کٔنۍ سیٖلِنٛگ پٮ۪ٹھ چھُ۔ تہٕ مےٚ وُچھ پانَس کُن اَکہِ روحکہِ نظرِ سۭتۍ۔ مےٚ وُچھ خۄداے اوس وُچھان۔ مےٚ بوٗز ذاتِ پاک یہِ وَنان، "ژٕ چھَکھ بیوقوٗف۔" مےٚ بوٗز ذاتِ پاک چھُ وَنان، "ژٕ چھَکھ بیوقوٗف۔" چانہِ زندگی چھُ مےٚ آلو سوٗزمُت وعدٕ ہیٚچھناونہٕ باپتھ۔ مےٚ دیُت آلو لوٗکن ہٕنٛز مدد کرنہٕ باپتھ، تہٕ ژٕ چھَکھ پنُن کلہٕ بۄن کُن تھٲوِتھ ٹویلٹ منٛز بِہِتھ، پننیو أچھو منٛز أشپیر تراوان، کیازِکہِ چون خاندار چھُ فٹ بال وٕچھان۔ بہٕ وَنو کیٛاہ سپُد۔ اگر مےٚ باتھ روٗمس نالموت کرُن آسہِ ہے ترٛوومُت، تہٕ بہٕ آسہٕ ہا نہٕ آز ییٚتٮ۪تھ۔ تہٕ تۄہہِ منٛز تہِ یی ہیٚکہِ باتھ روٗم نالموت کرُن ترٛاوُن۔ أسۍ چھِ سٮ۪ٹھاہ کوٗشِش کران تۄہہِ سمجھاونس، پلیز، پلیز۔ وۄنۍ میٲنۍ کتھ بوٗزِو۔ ٹھہراو چھُ انان قٲبلیت ہمیشہِ۔ بہٕ وَنو کیازِ چھِنہٕ تۄہہِ منٛز توٚتتھ واتان، یوٚتتھ واتُن تۄہہِ پنٕنۍ زندگی منٛز مانان چھِو، یہِ چھُ تُہنٛدِ زندگی منٛز آلو ٹھہراو چھُ انان قٲبلیت۔ خۄداے چھُ اَسہِ آلو دِوان تہٕ تَس چھِ پَے سُہ گڑبڑ یَتھ منٛز أسۍ چھِ۔ سُہ چھُ اَسہِ آلو دِوان۔ خۄداے سُنٛد طاقت چھُ پوٗرٕ پٲٹھۍ کٲم کران۔ سانٮ۪ن کمزوٗرین منٛز چھُ تُہُنٛد گاش زیادٕ چمکان۔ یِتھ کٔنۍ رُمدار بانن منٛز تِمن لوٗکن بجاے سورُے کینٛہہ چھُ وُچھمُت، تہٕ ییٚلہِ تہِ بہٕ لبنس تام تٔمۍ میوٗل پٔزۍ پٲٹھۍ اکھ پھُٹمُت بانہٕ۔ خۄداے چھُ زٲنِتھ مٲنِتھ دُنیہٕکۍ بیوقوٗفن ژاران تہٕ تسُنٛد گاش چمکہِ تتھ منٛز۔ تہٕ لوٗکھ ہٮ۪کن پٔزۍ پٲٹھۍ وٕچھِتھ تہٕ ؤنِتھ، "یہِ گژھِ خۄداے آسُن۔" تہٕ خۄداے چھُ تۄہہِ تِتھ کٔنۍ دۄیہِ خٲر دِوان، یُس تُہنٛدِ اصلی طاقت کھۄتہٕ سٮ۪ٹھاہ برٛونٛہہ پکہِ۔ مگر تس چھِ کینٛہہ کتھٕ ضروٗرت تاکہِ دۄیہِ خٲر ہٮ۪کن پوٗرٕ پٲٹھۍ کٲم کٔرِتھ۔ تہٕ تِمو منٛز چھِ اکھ زِ تُہۍ ہیٚکِو تۄہہِ اندر کٲم کٔرِتھ، ذاتِ پاکہٕ ہٕنٛدِ طاقتہٕ سۭتۍ تۄہہِ بیٚیہِ تہِ بہادُر بناونہٕ باپتھ۔ خٲر، تہٕ ساروی کھۄتہٕ جان تحفو منٛز چھُ اَسہِ پانس تہٕ دوٚیمٮ۪ن ہٮ۪کو دِتھ زِ أسۍ بچو موٗڈی بننہٕ نِش تہٕ ٹھہراو ژارو۔ مےٚ گُزٲرۍ پننہِ زندگی منٛز سٮ۪ٹھاہ ؤری پننٮ۪ن جذباتن ہٕنٛدِس قوبوٗوس منٛز، تہٕ یہِ اوس نہٕ میانہِ باپتھ سہل، تہٕ نہ اوس سہل مےٚ أنٛدۍ پٔکۍ باپتھ۔ تہٕ مےٚ کٔر پٔزۍ پٲٹھۍ خۄدایس سۭتۍ کٲم پننہِ زندگی منٛز اکھ ٹھہراو وول انسان بننہٕ باپتھ، تہٕ بہٕ چھس پٔزۍ پٲٹھۍ تۄہہِ حوصلہٕ دیُن یژھان، یوٚدوَے تۄہہِ تمیُک ضروٗرت چھُ۔ تہٕ 100 فیصدی گٔژھِو تہٕ تتھ پٮ۪ٹھ ٹھہراو چھُ اکھ دوٚپمُت اشارٕ زِ اسہِ چھُ خۄدایس پٮ۪ٹھ تٔکیہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔